السلام علیکم دوستو، امید چھِ مےٚ تُہۍ سٲری چھِو ٹھیٖک، خۄدا صٲب تھٲینو تُہۍ سارنٕے صحت سلامت۔ دوستو، کشمیٖرس منٛز چھِ أکۍ نفرن پٔتمٮ۪ن 5 رٮ۪تن منٛز 90 لچھ رۄپیہِ ہوٗرمٕژ۔ تہٕ کۄس غلطی چھِ أمۍ کٔرمٕژ یِژھ کہِ أمۍ چھِ یِم 90 لچھ رۄپیہِ ہوٗرمٕتۍ؟ تہٕ بیٚیہِ یۄس أمۍ یہِ غلطی کٔرمٕژ چھِ، سٲنۍ کشمیٖرٕکۍ اکثر نوجوان چھِ سۄے غلطی یِوان کران۔ تہٕ یہِ ویٖڈیو چھِ اس لیے پوٗرٕ کشمیٖر کِس عوامس تہٕ کشمیٖر کٮ۪ن پیرنٹن ہٕنٛدِ خٲطرٕ واریاہ زیادٕ اہم۔ تہٕ یتھ ویٖڈیوس منٛز ہاوو تۄہہِ بہٕ اکھ ویٖڈیو کلپ تہِ پتہٕ، مگر تمہِ برونٛہہ چھِ تۄہہِ پننِس بٲے سٕنٛدِ طرفہٕ اکھ رِکویسٹ یِوان کرنہٕ کہِ یہِ ویٖڈیو وٕچھزیو تُہۍ اینڈس تام۔ بیٚیہِ اگر نہٕ تۄہہِ وٕنہِ تہِ میٲنۍ چینل آسِوٕ سبسکرایب کٔرمٕژ، چینل کٔرزیو سبسکرایب، سۭتی کٔرزیو بیل آیکن پریس تہٕ ویٖڈیو کٔرزیو تُہۍ زیادٕ کھۄتہٕ زیادٕ شیئر۔ گۄڈٕنیتھ وٕچھِو تُہۍ یہِ ویٖڈیو کلپ، تمہِ پتہٕ کرو یتھ ویٖڈیوس منٛز أسۍ برونٛہہ کُن مزید کتھ۔ ییٚمہِ پٮ۪ٹھ چھِ اکھ شاکِنگ خبر وٕنکیٚنس۔ 82 لچھ رۄپیہِ چھِ ساوُتھ کشمیٖرٕکۍ أکۍ بٲے ہوٗرمٕتۍ، یُس اَسہِ بٕتھِ کنٮ۪تھ چھُ۔ 82 لچھ رۄپیہِ۔ 5 رٮ۪تن منٛز چھِ ییٚمۍ شخصن 82 لچھ رۄپیہِ ہوٗرمٕتۍ۔ کیٛاہ دٔلیٖل؟ کیٛاہ دٔلیٖل؟ کیٛاہ سپدے؟ مےٚ حظ لوٚگ مَس۔ ہا؟ مےٚ حظ لوٚگ مَس واریاہ، واریاہ، واریاہ ہسا گوٚو واریاہ بوٗٹھ۔ ٹھیٖک، یہِ تھٲیِو تُہۍ بۄن۔ ٹھیٖک۔ ٹھیٖک، وۄنۍ دِمو تُہۍ، تُہۍ تھٲیِو دِلاس وۄنۍ۔ یِم چھِ سٹیٹمنٹ اکاونٹن ہٕنٛز۔ 82 لچھ رۄپیہِ، تُہۍ وٕچھِو سٲنۍ نوجوان نسل کُکُن چھُ وٕنکیٚنس گژھان۔ یہِ ویٖڈیو کٔرِو شیئر تاکہِ سٲنۍ نوجوان نسل بچہِ۔ ہماری گورنمنٹ ہے، گورنمنٹس چھِ سٲنۍ گُزٲرِش، ان آن لائن گیمبلنگ ایپ کو بین کرو۔ مےٚ حظ لوٚگ مَس واریاہ، مےٚ حظ اوس لٔڑکہٕ ؤڑکہٕ پانَس سۭتۍ، مےٚ تِم چھِ وَنان وٕنکیٚس چھُ وَنان ڈرامہ کیٛاہ تام چھُ وَنان وٕنکیٚس، تۄہہِ چھُکھ سٹیٹمنٹ تہِ پرٛوٗف تہِ۔ بہٕ چھُس باقیَن تہِ کَران یہِ اپیٖل کہِ یہِ مت کٔرۍتو، یہِ گوٚو، مےٚ گوٚو پَتہٕ راوُن یوٚتام تۄہہِ لَگہِ پانہٕ خۄدکٔشی کَرنہِ، مگر بہٕ چھُس سونٛچان پٔتۍ کِنۍ شُرٮ۪ن ہُنٛد۔ ژٕ تھاو دِلاس وٕنکیٚنَس، مےٚ وَن کۭتِس کالَس منٛز، کوٗتاہ کال گوٚو تۄہہِ گیم گِنٛدان؟ مےٚ حظ لَگوو 5-6 رٮ۪تھ گِنٛدان، 6 رٮ۪تھ، اَہَن حظ، 6 رٮ۪تو پٮ۪ٹھ۔ یہِ حظ گوٚو تۄہہِ تین پتی یٲژ گِنٛدان؟ اَہَن حظ، تین پتی یٲژ۔ یِم چھِ سٹیٹمنٹ یِہٕنٛز۔ یہِ وٕچھِو تُہۍ، یِم چھِ سٹیٹمنٹ یِہٕنٛز، سٹیٹمنٹ۔ یِم چھِ وَنان اپراکسِمیٹلی اَسہِ ووٚن 82 لَچھ، تُہۍ چھِو 82 کِنہٕ تَمہِ زیادٕ؟ 90 لَچھ رۄپیہِ۔ کٔژَن رٮ۪تَن منٛز؟ لگ بگ 5 رٮ۪تَن منٛز۔ 5 رٮ۪تَن منٛز۔ دوستو، ویٖڈیو کلپ آسِوٕ تۄہہِ پوٗرٕ وٕچھمُت۔ دوستو، أمۍ نفرن چھِ 5 رٮ۪تن آن لاین زار گِنٛدِتھ 90 لچھ رۄپیہِ ہوٗرمٕتۍ۔ دوستو، یتھ ویٖڈیوس منٛز چھُس بہٕ تِمن جوانن یِژٕے رِکویسٹ یژھان کرٕنۍ، یِم زن امہِ شارٹ کٹ کہِ وجہ سۭتۍ کامیاب چھِ یژھان بنٕنۍ کینٛہہ۔ یُس زن یہِ نفر چھُ، یہِ تہِ اوس درٛامُت أتھۍ وتہِ پٮ۪ٹھ شارٹ کٹس منٛز کامیاب گژھنہٕ خٲطرٕ، مگر وٕنکیٚس چھِ أمۍ سٕنٛز زندگی برباد گٔمٕژ۔ بیٚیہِ چھُس بہٕ ییٚمہِ ویٖڈیو کہِ ذٔریعہٕ کشمیٖر کٮ۪ن سارنٕے پیرنٹن یہِ رِکویسٹ یژھان کرٕنۍ کہِ مہربٲنی کٔرِتھ مہ تھٲیِو تُہۍ پننٮ۪ن بچن ہٕنٛدٮ۪ن اکاونٹن منٛز زیادٕ پونٛسہٕ کینٛہہ۔ تہٕ نہ دِیِو تِمن پنٕنۍ کارڈ کرنہٕ استعمال، تِکیازِ وٕنکیٚس چھُنہٕ زار گِنٛدنہٕ خٲطرٕ ژورن نفرن ہُنٛد جمع ضروٗری گژھُن کینٛہہ۔ وٕنکیٚس چھُ سورُے آن لاین موبایلسٕے پٮ۪ٹھ یِوان کرنہٕ۔ دوستو، فی الحال اوس سون یہِ ویٖڈیو یوٚتام، مگر تُہۍ ؤنۍزیو اَسہِ پنٕنۍ پنٕنۍ راے کومنٹن منٛز ضروٗر۔ بیٚیہِ کٔرۍزیو یہِ ویٖڈیو زیادٕ کھۄتہٕ زیادٕ شیئر، چینل کٔرۍزیو سبسکرایب۔ وۄنۍ یِمو أسۍ نٔوِس أکِس ویٖڈیوس منٛز، توٚتام أسۍ سارنٕے خۄدا حافظ۔